কিতাবুল মুরশিদ লিখিত হযরত শেখ লেখা রহমাতুল্লাহ আলা মাওলানা জাকারিয়া ফরমাও আকি বইয়েস খাজাস ইনশাআল্লাহ কিসল বড় পাম ইনশাআল্লাহ পাম মিনাস ইমসাদান পাদ মিনাস মাস ওয়াপস আই আরাফাত পেঠাই মুজদালিফা মুজদালিফাত পেঠাই মিনা মিনা লাগা জে কাইনে তাইতে কর করমি জামা অর তেম পাতন কর কুরবান তেম পাতন কর খালক চাই আতনা আত মিনাস মাস আক বুজুরগা ও শিঙ্গি সোস আহলুল্লাহ তেমসাস তেমসাস লানস বরাবর শিঙ্গি তি খাবাস মাস জমালক করা পানমন কাত আক মালক বনা বেজ মালক জে আজ কাজা সাইস খাজ তেমসে আজ ইনশাআল্লাহ اخ ملک چھو نا نہ بڑ پاو کس لے اوتس بیا یور بیا من نہ سے وانتا وانت میں قبول کر چن گو حاج نس قبول گو شر کسن قبول کر نہیں شر تو سے باقی کیا ہو نس اللہ تعالی سے رحمت آئی جوش اس مز اللہ تعالی نے ایک اس تھیو اخ لچ ایک اس گو تھاون سوز کسن شنوی لچ گو دوستو چن پتہ آپ مجمس مز کس آہل دلا امس اللہ تعالیٰ سے تعلق آئے سے اللہ تعالیٰ کرت سی مجمس مز امس صحیح لینز آن کن سات اخ تہ مسل حل گا تو بزرگو دوستو امس یم آن چشم آگو یم چربہ پھل ات گئی کن سات لائٹ دم پہن گی تیل پی شیش تہ لاگن پتہ ویل وی ڈلان پہ دان گرنی چیس نا یا کشن لڑکی ہے ترا یتس اس نی کیا دنیا عرضی دنیا کیا گاش عرضی یہ حقت عرضی یہ طاقت عرضی آخرت دائمی اور دائمی گھس لاگن دائمی اینک دائمی اینک کیا گو سی اس تی سی مال یہ دائمی یہ کلمہ چھ دائمی سی اس تی سی مال سی سی کرزی حال زو لوگمت کس لینس چھ ژے لوگمت ای بے وقوف سی اس تی سی مال سی سی کرزی حال زو اگر یہ کورت تیل حضرت شیخ فرماوان دنیا مسائل نہ چھ مسائل موت وزک مسائل تہ گھن حل قبر ہند مسائل تہ گھن حل میدان معاشر کے مسائل تہ گھن حل پولیس رات کے مسائل تہ گھن حل اور جہنم کو مسئلہ تہ گچھی حل سی سری اندیش کاسی آز و چکن ونٹی یہ لینس بدلاو چھ تھوکت دپان دھوک اپس ہوں کت پہ گالن یہ کت پہ تھون ہمس کیا کر امس کیا یوت یہ کیا دلیل ان چھ کیوں دتنس خدا ان چھ کیا ہس ژ کر پن پان ٹھیک ما وچ ما تلو کن اونگ ویچ ژ وچ ژ چھ لینس اتھ ما کھسی گرد